ہٮ۪ککھا تھمبٲیِتھ وۄنۍ؟ آ۔ یہِ برٛیک چھی نہٕ ژےٚ ہاوٕنۍ، برٛہِم چھی نہٕ ژےٚ ہاوٕنۍ برٛیک کینٛہہ۔ ژٕ دِ تھوڑا تھوڑا ایٚکسِلیٹر۔ بہٕ کَرٕ یہِ ژَلہِ تَتھ۔ یَتھ ژَلہِ نہٕ کِہیٖنۍ۔ دوٗر تھاے نظر۔ کَمٕے کَمٕے روزِ ایٚکسِلیٹر۔ مےٚ چھِ زنٛگ تہٕ نٔر ٹھیٖک، ژٕ پھٹاوَکھ مےٚ زنٛگ تہِ نٔر تہِ۔ کَمٕے کَمٕے دِ ایٚکسِلیٹر۔ کَمٕے کَمٕے۔ دِ دوٗر تھاے نظر، دوٗر۔ دوٗر تھاے نظر۔ پَتہٕ کَتہِ چھُس بہٕ ہٮ۪کان؟ پَتہٕ ہٮ۪کو سِنِس تہِ ترٛٲیِتھ۔ سِنِس تہِ ترٛٲیِتھ، آنٛچارَن۔ آنٛچارَن تہِ۔ آ۔ اَتھ لٲج ییٚکیٛاہ مٔمی دَب دِنۍ۔ دَب دِنہٕ سۭتۍ کیٛاہ گژھِ مٔمی اَتھ؟ یہِ ہَرِ۔ اچھا، بٲدیان ہَرِ اَتھ۔ آ۔ یہِ چھِ سورُے بٲدیان کُل۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ ساروِیو برونٛٹھ چھُو تۄہہِ welcome میٲنِس نٔیِس وِلاگَس منٛز۔ آزُک وِلاگ سٹارٹ کرنہٕ برونٛٹھ چھُو تۄہہِ اَکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ آزُک میون وِلاگ فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرائب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ آز چھِ مےٚ بیٚنہِ ہیٚچھناوٕنۍ سکوٗٹی۔ ژےٚ چھیا سکوٗٹی ہیٚچھِنۍ آز؟ گۄڈٕنیتھ ہیٚچھناوے بہٕ ژےٚ سکوٗٹی کِتھ پٲٹھۍ چھِ سٹارٹ پٮ۪وان کَرٕنۍ۔ یہِ چھِ کُنٛز پٮ۪وان گۄڈٕنیتھ نارملی کُنٛز لگاوٕنۍ یَتھ۔ لگوو کُنٛز، کھول اَکھ سٹیپ۔ یُتھُے ژٕ اَکھ سٹیپ کھولَکھ، یہِ چھُ سٹارٹ کَرنُک بٹن۔ برٛیک رَٹٕنۍ تھوڑا سۭتۍ، کَرٕنۍ سٹارٹ بایِک۔ گٔے سکوٗٹی سٹارٹ۔ یہِ چھِ برٛہِم برٛیک، ڈِسک برٛیک وَنان یَتھ۔ یہِ چھِنہٕ پٮ۪وان رَٹٕنۍ زیادٕ کِہیٖنۍ، اَمہِ سۭتۍ چھِ لَگان برٛکھ۔ اگر یہِ زیادٕ رَٹو نا، یہِ دی برٛکھ۔ اگر ژےٚ سکوٗٹی ٲسی رُکاوٕنۍ، یہِ چھِ پٔتِم برٛیک، یِہوٚے چھِ ژےٚ زیادٕ استعمال کَرٕنۍ۔ تو یُتھُے ژٕ سکوٗٹی پٮ۪ٹھ کھسَکھ، ژےٚ چھِ کَمَے کَمَے ایٚکسِلیٹر رَٹُن، بیٚیہِ چھِ برٛونٛہہ تھاوُن دوٗر نظر، دوٗر تھاوٕنۍ نظر، بۄن کُن نہٕ تھاوُن نظر کِہیٖنۍ۔ کھس ژٕ تیٚلہِ بسم اللہ کٔرِتھ۔ کھۄژان چھُکھا؟ کھَس ژٕ۔ کھٔسٕکھ ژٕ سکوٗٹی پٮ۪ٹھ، ژےٚ چھےٚ پَے وۄنۍ کِتھ پٲٹھۍ چھُے ژےٚ پَکُن۔ تیز گوٚب چھُنہٕ یہِ۔ تھوڑا پَکھ برونٛہہ، ژٕ چھُکھ زیادٕ پَتھ، پَکھ بیٚیہِ برونٛہہ، پَکھ بیٚیہِ۔ ہٮ۪ککھا تھمبٲیِتھ وۄنۍ؟ آ۔ یہِ برٛیک چھی نہٕ ژےٚ ہاوٕنۍ، برٛہِم چھی نہٕ ژےٚ ہاوٕنۍ برٛیک کینٛہہ۔ ییٚلہِ ژٕ سٹارٹ کَرَکھ، سٹارٹ گٔے نا بایِک، تو تھوڑا تھوڑا چھُ پٮ۪وان ایٚکسِلیٹر دیُن۔ نہ، نہ۔ ژٕ دِ تھوڑا تھوڑا ایٚکسِلیٹر۔ بہٕ کَرٕ یہِ ژَلہِ تَتھ۔ یَتھ ژَلہِ نہٕ کِہیٖنۍ۔ تیز ہٲیِس تھوڑا۔ یہِ چھُ ویٖر جی مےٚ وٕنکیٚنَس سۭتۍ۔ دوٗر تھاے نظر۔ کَمَے کَمَے روزِ ایٚکسِلیٹر۔ ویٖر جی چھُ وٕنکیٚنَس سۭتۍ۔ ویٖر جی چھِ أمِس ہیٚچھناوان سکوٗٹی کِتھ پٲٹھۍ چھِ چلاوٕنۍ۔ أکِس کورِ چھُنہٕ کانٛہہ تہِ حدکھ، اَکھ کوٗر ہیٚکہِ گٲڑۍ تہِ چلٲیِتھ، اَکھ کوٗر ہیٚکہِ بایِک تہِ چلٲیِتھ۔ مےٚ چھِ زنٛگ تہٕ نٔر ٹھیٖک، ژٕ پھٹاوَکھ مےٚ زنٛگ تہِ نٔر تہِ۔ کَمَے کَمَے دِ ایٚکسِلیٹر۔ کَمَے کَمَے۔ دِ دوٗر تھاے نظر، دوٗر۔ دوٗر تھاے نظر۔ پَتہٕ کَتہِ چھُس بہٕ ہٮ۪کان؟ أمۍ حظ دیُت وۄنۍ تیز ایٚکسِلیٹر، أمِس وَنان بہٕ اَتھ کر سپیٖڈ کَم، یہِ دِوان زیادَے تیز۔ یِم کھَجِنَس بہٕ ہور۔ کینٛہہ توٚگا مےٚ؟ ہے، ژےٚ توٚگ یہِ واریاہ۔ ژٕ نیرَکھ وۄنۍ سیوٚد دِہَن ویٖر جی دٔرِتھ سڑکہِ پٮ۪ٹھ۔ تُہۍ حظ کٔرۍزیو سُہ ہینٛڈلہِ پانَے تھَپھ۔ یہِ دِیو دٔرِتھ کُنہِ جایہِ۔ وۄنۍ آواز سا کَم اَتھ۔ وَنان ہُمِس چاروٲیِس کھالَکھ پٮ۪ٹھ۔ مےٚ آو اَتھِ۔ اگر کٲنٛسہِ کورِ یا لٔڑکَس آسہِ نہٕ سکوٗٹی یا بایِک تَگان چلاوٕنۍ کینٛہہ، تٔمِس چھُ گۄڈٕنٮ۪تھ ضروٗری سایکل ہیٚچھُن۔ ییٚلہِ سُہ اَصٕل پٲٹھۍ سایکل چلایہِ، پَتہٕ تَگہِ تٔمِس پانَے وارٕ وارٕ بایِک تہِ چلاوٕنۍ۔ بہٕ آوُس وٕنکیٚنَس وارِ منٛز، مٔمی ٲس ییٚتی۔ مٔمی، یِم چھا مَرژٕوانٛگَن؟ آ۔ یِمَن کیٛاہ چھُ کَرُن وۄنۍ؟ یِم ٹاپَس ترٛاوٕنۍ۔ یِم کٔڑِتھ حظ ژےٚ وٕنکیٚنَسٕے وارِ منٛز؟ آ۔ یِم حظ چھِ وۄزٕلۍ گٔمٕتۍ، ہا؟ آ۔ یِم ہٮ۪کوکھ نہٕ یِتھ پٲٹھۍ کھٮ۪تھ کینٛہہ بَتَس سۭتۍ۔ نہ، نہ۔ یِم چھِ وۄنۍ تاپَس ترٛاوٕنۍ۔ آ۔ کۭتِس ٹایمَس؟ 8-10 دۄہَن۔ 8-10 دۄہَن چھِ یِم تاپَس ترٛاوٕنۍ۔ آ۔ یوٚتام یِم اَصٕل پٲٹھۍ ہُکۍ گژھن، پَتہٕ کیٛاہ چھِ کَرُن یِمَن ہُکِتھ؟ پَتہٕ چھِ یِم مِشیٖن منٛز ترٛاوٕنۍ۔ اچھا، پیٖسٕنۍ۔ آ۔ یِم چھِ پَتہٕ مِشیٖن منٛز پٮ۪وان ترٛاوٕنۍ، یعنی اَصٕل پٲٹھۍ پیٖسٕنۍ۔ پیٖسِتھ کٔرِتھ چھِ یِم پٮ۪وان یِتھَے پٲٹھۍ یہِ وَنٛدَس خٲطرٕ تھاوٕنۍ، ہا؟ آ۔ پَتہٕ ہٮ۪کو سِنِس تہِ ترٛٲیِتھ۔ سِنِس تہِ ترٛٲیِتھ، آنٛچارَن۔ آنٛچارَن تہِ۔ آ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ ییٚتَتھ بٲدیان کُل، یَتھ چھِ بٲدیان نیران۔ یِہوٚے بٲدیان چھِ اَسہِ پَتہٕ سِنِس ترٛاوان۔ بہٕ ہاوو تۄہہِ، اَسہِ چھِ کینٛہہ بٲدیان کوٚڑمُت تہِ۔ کینٛہہ بٲدیان چھِ ییٚکیٛاہ۔ یہِ چھُ ہوٚکھمُت اَصٕل پٲٹھۍ۔ بہٕ رَٹہٕ اَتھَس منٛز تہِ تھوڑا بہت۔ یہِ چھُ وۄنۍ اَصٕل پٲٹھۍ ژارُن، پَتہٕ ہٮ۪کون یہِ آرام سۭتۍ سِنِس ترٛٲوِتھ۔ اَسہِ چھِ أکِس ؤہرِس یوت نیران پانَس خٲطرٕ بٲدیان۔ مٔمی، اَسہِ چھا پٮ۪وان بازرٕ بٲدیان اَنُن؟ اَسہِ چھِ گَرے نیران بٲدیان، وارِ منٛز چھِ اَسہِ واریاہ کُلۍ کھَسان پانَے۔ بٲدیان کُلۍ چھِ پانَے کھَسان۔ ژٕ ما چھَکھ لاگان مٔمی یِم؟ یِم چھِ پانَے کھَسان۔ اَتھ لٔج ییٚکیٛاہ مٔمی دَب دِنۍ۔ دَب دِنہٕ سۭتۍ کیٛاہ گژھِ مٔمی اَتھ؟ اچھا، بٲدیان ہَرِ اَتھ۔ یہِ چھِ سورُے بٲدیان کُل۔ بٲدیان ہَرِ اَتھ پانَے۔ لوٚگا ہَرنہِ؟ لوٚگ نا تھوڑا تھوڑا یہِ ہَرنہِ ترٛپالَس پٮ۪ٹھ۔ اگر کانٛہہ کٲم کۭژاہ تہِ نامُمکِن آسہِ، واریاہ مُشکِل آسہِ کَرٕنۍ، پَتہٕ کَرِ اَکھ اِنسان تَتھ منٛز محنت۔ أکِس اِنسانَس آسہِ أنٛدٕرۍ کِنۍ چاہت، یہِ کٲم چھِ مےٚ کَرٕنۍ، ہار مانہِ نہٕ کِہیٖنۍ، تَتھ پٮ۪ٹھ کَرِ فوکَس، تَتھ پٮ۪ٹھ کَرِ محنت، سُہ اِنسان گژھِ تَتھ کامہِ منٛز کامیاب۔ یِتھَے پٲٹھۍ یہِ چھِ پَڑھاے منٛز تہِ، یوٚتام نہٕ اَکھ اِنسان پَرِ، توٚتام گژھِ نہٕ سُہ کامیاب کِہیٖنۍ۔ ییٚلہِ اَکھ اِنسان محنت کَرِ، تیٚلہِ گژھِ سُہ پَڑھاے منٛز تہِ کامیاب۔ یِتھَے پٲٹھۍ چھِ یہِ یوٗٹیوٗبَس تہٕ فیس بُکَس پٮ۪ٹھ، مطلب، بہٕ چھُس ویٖڈیو بَناوان، اَتھ منٛز تہِ چھِ واریاہ محنت لَگان۔ مےٚ چھِ پَتہ بہٕ چھُس کَران محنت۔ ہمیشہ ییٚلہِ اَکھ اِنسان ذہنَس منٛز یہِ خیال تھایہِ، بہٕ چھُس محنت کَران، مےٚ چھِ خۄدا صٲبَس پٮ۪ٹھ بروسہٕ، خۄدا صٲب کَرِ مےٚ اَتھ کامہِ منٛز کامیاب۔ یَتھ چیٖزَس منٛز اَکھ اِنسان محنت کَرِ، پَتہٕ آسہِ تٔمِس اِنسانَس خۄدا صٲبَس پٮ۪ٹھ بروسہٕ، سُہ اِنسان پیٚیہِ نہٕ زٕہٕنۍ پَتھر، تٔمِس دِیہِ خۄدا صٲب تَمہِ کامہِ ہُنٛد پھل۔ دوستو، آزُک وِلاگ کرو ییٚتی اینڈ۔ اُمید چھُس کران تۄہہِ آسیو آزُک وِلاگ پسنٛد آمُت۔ بہٕ چھُس آز شارٹ وِلاگ بناوان، اتھ پٔتۍ کِنۍ تہِ چھِ اکھ ریٖزن۔ باقی باین ہُنٛد گژھِ ہمیشہ سپورٹ آسُن۔ دِل چھُ واریاہ خۄش گژھان ییٚلہِ تُہۍ یوٗت سپورٹ چھِو کران۔ اگر تۄہہِ میٛٲنۍ یوٗٹیوٗب چینل وٕنہِ سبسکرایب کرنَے آسیو تھٲومٕژ یا فیس بُک پیج فالو آسیو وٕنہِ کرنَے تھوٚومُت، فیس بُک پیج تہِ کٔرۍزیو فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب، تاکہِ تُہۍ روٗزِو میٛانہِ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو مےٚ اجازت۔ اللہ حافظ۔